جناب بہٕ اوسُس أنٛدرٕ کَنہِ بٔچَن سۭتۍ بِہِتھ یہِ بٔچہِ ٲسۍ آب بَران جِناب پٕلسہٕ گٲڑۍ کھوٚژ بہٕ اوسُس بۄن اورٕ کھٔتِم پایدٕلۍ جِناب یِم ژاے اَنٛدَر محلَس منٛز لَگووُکھ یِمَن ٹیر گیس بیٚیہِ کٔرٕکھ دٔیِکھ یوٚت منٛز کہِ بٔچی میٛٲنۍ مامنہ مقبوٗل بےٚ کھوٚت ترٛہگام رٔٹُکھ نہٕ کِہیٖنۍ جِناب کوٚرُکھ رٮ۪فَر کۄپوور ییٚتہِ یِم آکسیٖجَن وٕنکٮ۪ن چَلان یہِ تۄہہِ پٲٹھۍ یِم چھِ یِم گَدَر بَچومُت یہِ چھِ محلہٕ پَتہٕ محلہٕ اَژان یہِ چھِ لایان یہِ چھِ یِتھ پٲٹھۍ تَران أمۍ سُنٛد أمِس کیٛاہ کٔرِو دَباے أمِس چھِ کَرُن آنٛگنَس منٛز ژاے یِم جِناب یہِ ٲس آنٛگنَس زَبردٔستی نہٕ کانٛہہ کٕہٕنۍ نہٕ کانٛہہ جُلوٗس نہٕ کانٛہہ نار یہِ حظ ووت یِمَن بَچَن پٮ۪ٹھ کوٚر یِم حملہٕ حالانٛکہِ دور بَچہِ ٲسۍ مےٚ گَرِ تَس تہٕ حظ بیوٗٹھ کھوٚت گیس حظ تُہۍ وَنو یہِ چھا اِنصاف یہِ میٖڈیا بہٕ چھُس میٖڈیا سۭتی یوت حظ وَنان کہِ گورنَر صٲبَس وٕنکٮ۪نَس گژھِ یہِ واتُن اگر تُہۍ یِہوٚے لوٗکَن چھُ مارنَس پٮ۪ٹھ ییٚلہِ ترٛہگام چھُ زالُن تیٚلہِ مٲرِو سیوٚد اَسہِ ہُم بِندوٗکو تھٲے مےٚ مجبوٗر ہے اِس ٹایم کیوں ہمیں ستایا جا رہا ہے یہ کون سا اِنصاف ہے گَرو مےٚ کُس کیٛاہ مار رہے ہمیں اِس ٹایم کون سا پَتھر